صاحبس مٔشراوان، یُس شامس تہٕ ربِ کائناتس مٔشراوان۔ پروردگارا، وۄنۍ اگر کانٛہہ نادان مٔشراوِ، أمِس کیٛاہ سزا؟ دوٚپُن، اَمہِ کھۄتہٕ بوٚڑ سزا چھُنہٕ کٕہٕنۍ سزا۔ یہِ سزا کیٛاہ؟ فَأَنسَاهُمْ أَنفُسَهُمْ۔ دوٚپُن، یہِ بہٕ مٔشراونس چھُس یہِ سزا، أمِس گژھِ پنُن پانٕے مٔشِتھ۔ کیٛاہ گژھٮ۪س؟ ہے بہٕ درٛاوُس صُبحٲے تہٕ درٛاوُس کیٛازِ؟ ہے بہٕ درٛاوُس صُبحٲے، درٛاوُس کیٛازِ؟ مےٚ یتھ وانہٕ پٮ۪نٛجہِ پٮ۪ٹھ 2 گٲنٛٹہٕ گٔے دربدر، چھُس کیٛازِ؟ ہے بہٕ LCD یس برونٛٹھ کنہِ IPLس منٛز 24 گٲنٛٹن، ژٕ بنوونکھا IPL match وٕچھنہٕ خٲطرٕ رۄبن؟ ہے میانہِ بایو، ژٕ بنوونکھا ڈریم الیون خٲطرٕ میٲنۍ خداین؟ ژٕ بنوونکھا کرکٹ رنہِ ہٕنٛز سٹوری پرنہٕ خٲطرٕ پروردگارن؟ کیٛاہ کوٚرُتھ پننہِ جوٲنی؟ کوتاہ سوٗر کوٚرُتھ، کۭژاہ نابکٲری کٔرٕتھ اتھ پننہِ جوٲنی؟ کیٛاہ تاوَن سُنُتھ اتھ جوٲنی؟ کُس بُتھ دِکھ در دربارِ خدا تہٕ در دربارِ محمد رسول اللہ؟ یا چھُے سزا تتھ چیٖزس ربِ کائنات بیان کران، یُس ژےٚ رب زندگی منٛز مٔشروتھن، نہ صبحٲے ژےٚ خدا یاد، نہ ملازمتس منٛز خدا یاد، نہ شۄنٛگنس منٛز خدا یاد، نہ کمانس منٛز خدا یاد، نہ نکاحس منٛز خدا یاد، نہ پکنس منٛز خدا یاد۔ زندگی میں کسی بھی شعبے میں تمہیں اللہ یاد نہیں ہے۔ رب فرماوان، تتھ ہا دیُت مےٚ یِہوٚے سزا، ژےٚ گٔے پننُے پان مٔشِتھ۔ کیٛاہ گٔے؟ تَلہ بڑِ وَن، ژےٚ گٔے؟ اوے چھُ از سائیکیٹرکن رش، مینٹل ہاسپٹلن چھُ از رش۔ کیٛازِ أمِس جوانس چھِ ییٖژاہ فرسٹریشن آمٕژ۔ یہِ چھُ کھسان پٲرِم پورِ کمر وارِ کھسان کٔدلس پٮ۪ٹھ تہٕ ووٹھ لگاوان جہلمس۔ یہِ چھُ کالہٕ پھینس پٮ۪ٹھ پنُن پان کھالان، پھٲسۍ دِوان۔ تۄہہِ چھا توجہ سارنٕے؟ کیٛازِ أمِس ہا گوٚو پنُن پان مٔشِتھ۔ اگر أمِس پان آسہِ یاد، تیٚلہِ نہ یی دُنیاہٕکہِ طمع خٲطرٕ پننِس پانس پھٲسۍ دِنۍ۔ خسار تُلن والیو منٛز، کمو منٛز؟ فضیل بن عیاض رحمت اللہ علیہ۔ أمۍ سٕے آو فرمانہٕ، حضرت، ژےٚ کتہِ چھُتھ رۄبِ کائنات سٕنٛز بندگی کرٕنۍ؟ فضیل بن عیاض رحمت اللہ علیہ فرماوان، دپان، میں نے بندگی کے آداب اپنے غلام سے سیکھ لیے۔ فضیل بن عیاض فرماوان رحمت اللہ علیہ، دپان، مےٚ ہیٚچھ آدابِ بندگی پننِس، بڑِ پہمتھ وَن کٔمِس نِش؟ اسہِ ہیٚچھ نہٕ قرآن منٛز تہِ کِہیٖنۍ، اسہِ ہیٚچھ نہٕ حدیث منٛز تہِ کِہیٖنۍ، اسہِ ہیٚچھ نہٕ وعظ و تبلیغو منٛز تہِ کِہیٖنۍ، اسہِ ہیٚچھ نہٕ باقٕے معاملاتو منٛز تہِ یہِ اللہ تعالیٰ سٕنٛز بندگی کِہیٖنۍ۔ وہ بھی لوگ تھے جو اپنے غلاموں سے آداب بندگی سیکھ لیتے تھے۔ اللہ اکبر، فضیل، ژےٚ کَمہِ آیہِ ہیٚچھِتھ آدابِ بندگی؟ فرماوان، ییٚلہِ مےٚ غلام اوٚن، شاباش، ییٚلہِ مےٚ دوٚپمس، ما اسمک؟ وَن سا، چون ناو کیٛاہ چھُ؟ شاباش، چون ناو؟ غلام ووٚتھُم واپس۔ دوٚپنم، بھلا غلام کا کوئی نام ہوتا ہے؟ جس نام سے مالک پکارے، غلام کو وہی منظور ہوتا ہے۔ دوٚپنس، غلامس چھُ ناوٕے، ییٚمہِ ناوٕ مٲلِک آلو کرٮ۪س۔ غلام گوٚو سُے یُس تٔتھۍ ناوس پٮ۪ٹھ رٲضۍ۔ شاباش، یُس تٔتھۍ ناوس پٮ۪ٹھ رٲضۍ۔ دوٚپنس، مےٚ وَنکھ نا، غذا کیٛاہ چھُکھ کھٮ۪وان؟ بہٕ کرے تَمچی اہتمام، سُہ کرے اویلیبل۔ فرمونس، غلامس تہِ چھا کانٛہہ پسند آسان؟ یہِ مٲلِک کھیاونایس، غلامس چھُ تی پسند آسان۔ دوٚپنس، لباسا کیٛاہ چھُے پسند؟ فرمونس، یہِ مٲلِک لاگنایم، تی چھُم پسند۔ فضیل بن عیاض رحمت اللہ علیہ فرماوان، دوٚپُن، اوٚتامتھ اوسُم نہٕ آدابِ بندگی فکرِ توٚرمُت کہِ مےٚ کَمہِ آیہِ پزِ رۄبِ کائنات سٕنٛز غلٲمی کرٕنۍ، مےٚ کَمہِ آیہِ پزِ رۄبِ ذوالجلال سٕنٛز بندگی اختیار کرٕنۍ۔ فرماوان، جب میں نے اپنے اس غلام سے یہ گفتگو کی، میں نے اس کے یہ مبارک کلام سن لیے۔ اوٚتام اوسُم نہٕ ربِ کائنات سٕنٛز آدابِ بندگی ہیٚچھمٕتۍ کِہیٖنۍ، مگر غلام سٕنٛز یہِ گفتگو بوٗزِتھ توٚر مےٚ فِکرِ، مےٚ کَمہِ آیہِ پزِ ربِ کائنات سٕنٛز بندگی کرُن۔ میرا بنانے والا جب اللہ ہے، ییٚمہِ ناوٕ سۭتۍ مےٚ پروردگارن پُکور، یا فرمووُن یا ایھا الناس، یا فرمووُن یا بنی آدم، یا فرمووُن یا ایھا الذین آمنوا۔ ایمان وول گژھِ أتھۍ چیٖزس پٮ۪ٹھ سر بتسلیم خم کرُن۔ یہِ کینٛژھا ربِ کائنات رزق کھیاونایس، یہِ گژھِ نہٕ حرامس پتہٕ دورُن کینٛہہ، یہِ گژھِ نہٕ لُکن ہٕنٛدِس حقس پتہٕ زاگُن کینٛہہ، یہِ گژھِ أتھۍ رزقس پٮ۪ٹھ رٲضی برازا روزُن۔ یہِ کینٛژھا پروردگار دِیس، چاہے خوشی دِیس، غم دِیس، غلام گوٚو سُہ یُس نہٕ یورٕ اُف تہِ کرِ واپس کینٛہہ، یُس نہٕ گِلہٕ کرِ واپس، شِکوٕ کرِ واپس۔ فرماوٮ۪س، اللہ اکبر مولا، میں آپ کا غلام ہوں۔ یتھ حالس منٛز ژےٚ بہٕ پسند، چون بندٕ تہِ چٲنۍ تٔتھۍ حالتس پٮ۪ٹھ رٲضی۔ اوے چھُ فرماوان غوث پاک۔ دوٚپُن، غلام گوٚو سُے۔ ہے جوان، تھاو توجہ مےٚ کُن۔ دوٚپُن، جوان گوٚو سُے۔ غلام گوٚو سُے۔ فیوض یزدانی منٛز لیکھان غوث صمدانی۔ دوٚپُن، یہِ گژھِ بِہُن پروردگار سٕنٛدِس دستِ قۄدرتس منٛز تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ میت چھُ گۄسال سٕنٛدِس اتھس منٛز آسان۔ کٔمۍ سٕنٛدِس؟ یِتھ پٲٹھۍ آسان چھُ مرد غسل دِوان وٲلۍ سٕنٛدِس اتھس منٛز، دٔچھنہِ پھیرنایس نٔر تہٕ دٔچھنہِ، کھوور پھیرنایس نٔر تہٕ کھوورِ، دٔچھنہِ لرِ سایس تہِ دٔچھنہِ، کھوورِ لرِ سایس تہٕ کھوورِ۔ غوث صمدانی پیرانِ پیر شیخ سید شاہ عبدالقادر جیلانی فرماوان، دوٚپُن، حقیقی بندٕ گوٚو رب سُنٛد سُے، یہِ خدا تھایس غمس منٛز، تکلیفس منٛز، یہِ گژھٮ۪س ونُن الحمدللہ۔ یہِ تھایس خوشی منٛز، یہِ بندٕ گژھٮ۪س ونُن الحمدللہ۔ جس حال میں مولا آپ کو رکھنا چاہے، یہِ بندٕ گژھِ تٔتھۍ حالس منٛز رٲضی روزُن۔ یہِ گژھِ ایوب علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ، ییٚمِس کم و بیش 8 ؤرین آیہِ کیٚمۍ تراونہٕ وجوٗدس، یِم أمِس صبح شامن تکلیف واتناوان، لیکن جب افاقہ ہوا، ییٚلہِ فرق گٔیس، صحت کامل پروردگارن عطا کوٚرُس، أتی آیس پنٕنۍ غلام، فرموو سانہِ پیغمبر، اوٚتامتھ اوسُے 8 ؤرین تکلیف، صبح شامن ٲسی کیٚمۍ تکلیف واتناوان، زیٚوِ پٮ۪ٹھ ٲسی تکلیف، سٲرسٕے جسمِ مبارکس ٲسی تکلیف۔ اسہِ ونکھ نا، تتھ منٛز اوس یا مزٕ کِنہٕ یتھ صحتس منٛز چھُے مزٕ؟ ہُتھ منٛز اوس یا مزٕ کِنہٕ یتھ منٛز اوس؟ بڑِ ون، ہُتھ منٛز چھُ یا مزٕ کِنہٕ یتھ منٛز؟ أمۍ کیٛاہ فرمووُکھ؟ دوٚپنکھ، واقعتاً چھِ صحت نعمت۔ کیٛاہ چھِ؟ مگر یُس مزٕ مےٚ تتھ بٮ۪مارِ منٛز اوس، یتھ صحتس منٛز چھُنہٕ سُہ مزٕ میلان۔ دوٚپنس، وجہ کیٛاہ؟ دلیل کیٛاہ؟ دوٚپنکھ، یا رسول اللہ، ییٚلہِ مےٚ زبانہِ پٮ۪ٹھ تہِ اوس یہِ کیوٚم ژوٚپ دِوان، تکلیف واتناوان، جسمہٕ کِس أکِس أکِس اعضاہس پٮ۪ٹھ اوس مےٚ تکلیف واتناوان، مےٚ اوس یُتھ تکلیف گژھان۔ اللہ تعالیٰ اوسُم پردس پٔتۍ کِنۍ ونان، میانہِ یارٕ، ون کیٛاہ حال چھُے۔ سبحان اللہ، سبحان اللہ۔ شامس اوسُم ونان، میانہِ یارٕ، کیٛاہ حال چھُے؟ دوٚپنکھ، سۄ آواز، تتھ منٛز ٲس سۄ لطافت، تتھ منٛز اوس سُہ مزٕ، تتھ منٛز اوس سُہ میچر۔ مےٚ اوس نہٕ دۄہس یِمن کیٚمٮ۪ن ہُنٛد یہِ ژوٚپ دیُن محسوٗس گژھان۔ ہے، مےٚ اوس نہٕ رٲتۍ راتس تکلیف محسوٗس گژھان۔ جفا جو عشق میں ہے، وہ جفا ہی نہیں، ستم نہ ہو محبت میں تو کچھ مزہ ہی نہیں۔ وۄنۍ ربِ کائنات ژےٚ غریٖب تھٲیی، ژٕ روٗزی أتھۍ پٮ۪ٹھ تن برضا۔ امیر تھٲیی، شُکرانہٕ کٔرزِ پروردگار سُنٛد عطا۔ چاہے اولاد دی، شُکرانہٕ کٔرزِ عطا۔ اولاد واپس نی، شُکرانہٕ کٔرزِ واتی عطا۔ اوے ہیٚچھنوو قرآنن، ییٚلہِ پروردگار نعمت واپس نی، أتی ٲسۍ ونان، انا للہ و انا الیہ راجعون۔ گٔمژٕے، از چھم وۄنۍ واپس نِوان، بہٕ چھُس چٲنِس اتھ حُکمس پٮ۪ٹھ رٲضی۔ ہے صحت دیُتم مگر از چھم واپس نِوان، میں آپ کے اس فیصلے پہ راضی ہوں۔ اوے میانیو بایو، میانیو جوانو، توٚتامتھ نہ مقامِ رضا حٲصِل گژھی کینٛہہ، توٚتامتھ نہ مقامِ قربت حٲصِل گژھی کینٛہہ، یوٚتام نہٕ تٔتھۍ حالس پٮ۪ٹھ رٲضۍ روزکھ، یتھ حالس منٛز ژےٚ تھٲیی ذاتِ پاکہِ حضرت۔ اوے چھُ ابن العربی، the founder of وحدت الوجود، ییٚمۍ فتوحات مکیہ لیٚچھ، ییٚمۍ فصوص الحکم لیٚچھ، یۄس نہٕ ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرنہٕ پتہٕ تہِ چھِ فکرِ تران۔ فتوحات مکیس منٛز لیکھان ابن العربی، دوٚپُن، نادان، ژےٚ کیٛاہ رووُے؟ ژٕ چھُکھ حرامس پتہٕ، ژٕ چھُکھ مٔکٕرۍ ہوٗنۍ سٕنٛدۍ پٲٹھۍ لُکن ہٕنٛدِ سخ زاگان۔ دوٚپُن، ییٚمۍ خۄدایَن ماجہِ ہٕنٛدِس شِکمَس منٛز ژٕ مٔشرونکھ نہٕ، یتھ دُنیاہس منٛز کتہِ مٔشرٲوی؟ ژےٚ ووٚنتھس نہٕ تتہِ، پروردگارا مےٚ واتناو ہوا، پروردگارا مےٚ واتناو غذا۔ کیازِ ویا مدبرا بلا وزیر۔ یہِ چھُ سُہ خۄدا یُس وزیرو ورٲے چھُ، برابر چھُ ماجہِ ہٕنٛدِس شِکمس منٛز تی غذا واتناوان۔ ابن العربی رحمت اللہ علیہ فرماوان، یہ وہی خدا ہے جو آپ کو ماں کے پیٹ میں بھی غذا فراہم کرتا تھا۔ ییٚلہِ نہٕ تتہِ مٔشرونکھ تہٕ ییٚتہِ کتہِ مٔشرٲوی؟ کتھ کر بڑِ، ییٚلہِ نہٕ تتہِ مٔشرونکھ، ییٚلہِ نہٕ تتہِ مٔشرونکھ، ییٚتہِ کتہِ مٔشرٲوی؟ اوے فرمو علمدارن، سُے ہو اوستے، سُے ہو آسے، سُے سُے کٔرزِ ہے حظ وہ، سُے اما سٲری اندیش کاسے حظ وہ۔ ژٕ نا بناونکھ نہٕ میانہِ بایا۔ ژٕ پھیرکھ صبحٲے گُلمرگس تہٕ شامن پہلگامن۔ اکہِ دۄہ کرکھ مول قتل، بیٚکہِ دۄہ کران موج۔ بیٚکہِ دۄہ ییٚمِس سۭتۍ ژےٚ غلط تعلقات آسنے، بیٚکہِ دۄہ کرکھ ژٕ أمِس خلاف سٲزش۔ کتنے واقعات ہمیں دیکھنے کو مل رہے ہیں۔ اکہِ دۄہ کوٚرُکھ أکِس لڑکس اٹیک، بیٚکہِ دۄہ کوٚرُکھ بیٚکِس کورِ اٹیک۔ اور ایسے واقعات ہمیں دیکھنے کو مل رہے ہیں، سننے کو مل رہے ہیں۔ کیا انسان کے تخلیق کا وجہ اللہ نے یہی بنایا تھا نا؟ رب فرماوان، ژٕ چھُمکھ مےٚ اکھ عظیم مقصد خٲطرٕ بنومُت۔ ون بڑِ، ژٕ چھُمکھ مےٚ عظیم مقصد خٲطرٕ بنومُت۔ پروردگارا، یہِ کیٛاہ؟ عبداللہ ابن عباس، تفسیر عبداللہ ابن عباس منٛز امِچ وضاحت کران۔ دوٚپُن، الا لیعبدون معنی کیٛاہ گوٚو؟ دوٚپُن، امیُک معنی گوٚو الا لیعرفون۔ ژٕ پہچانان خدا۔ کیٛاہ کرکھ؟ امیُک معنی گوٚو ژٕ پہچانان، یعنی دوٚیمٮ۪ن الفاظن منٛز ژٕ بنکھ عٲرف۔ دُنیاہس منٛز ژٕ سوزنُک مقصد چھُ ژٕ بنکھ عٲرف۔ کتھ کر بڑِ، کیٛاہ بنکھ؟ عٲرف بنکھ۔ عٲرفی گوٚو نا پہچاننے والا۔ عرف یعرف، پہچاون وول۔ ژٕ بنکھ نہٕ دُنیا پہچانن وول کینٛہہ۔ ژٕ بنکھ رب پہچانن وول۔ کتھ کر سا بڑِ۔ ژٕ بنکھ۔ یِتھ پٲٹھۍ کہِ أمۍ تانۍ ووٚن، یس لایہِ ناد تہٕ سُے چھُم کیٚمیو شیٖشہٕ چٲونس مٲہی۔ ژےٚ ٲسی ہر سمت، فأینما تولوا فثم وجہ اللہ۔ ژےٚ گژھی ییٖژاہ وحدانیتٕچ فکر غٲلب، یِم تمام دُنیٲیی فکر گژھن مغلوب۔ چٲنِس فکرِ کھسہِ اکوے رنگ، سُہ گوٚو فکرِ ذاتِ پاکِ حضرت اللہ۔ علمدارن ووٚن، ذِکرِ سۭتۍ رٹُن مالے فکر سۭتۍ تارُس پن۔ دوٚپُن، یوٚتامَتھ نہٕ ژےٚ یہِ فکر اُجاگر گژھِ، وارٕ بوٗزِ میانہِ بایہِ، اگر عمرِ تہِ صرف روزکھ تسبیح پھِران، امہِ سۭتۍ نہٕ خداوندِ کریم مِلی۔ تیٚلہِ لوٚبُتھ ژےٚ مرشدس نِش کانٛہہ مقامہ، تیٚلہِ گوٚوُکھ ژٕ ولایت کِس کُنہِ سٹیجس منٛز دٲخل، ییٚمہِ ساتہٕ یہِ چٲنۍ فکر پٲدٕ گٔے۔ ہے، ژٕ آسکھ وطنس منٛز تہِ فکر ٲسی وحدانیتٕچ۔ چٲنۍ خیالاتن آسن غوطہ زنی 24 گٲنٛٹن وحدانیت کِس دریاوس کران، یتھ مولائے روم رحمت اللہ علیہ فرماوان، بشنو از نی چون حکایت می‌کند، وز جدایی‌ها شکایت می‌کند۔ چٲنۍ وطنس منٛز، بیہنس منٛز، چانہِ فکرِ آسن طواف کران وحدانیت کِس دریاوس، رۄبِ کائنات سٕنٛدِس آسنس، کُنہِ رٕکِس اتھ آسنس آسن چانہِ فکرِ طواف کران۔ وارٕ بوٗزِ اگر یہِ فکر تمہِ جایہِ رفتار گفتار چھُنے، بہٕ کیٛاہ وَنَے، یی گوٚو ظہور۔ ییٚلہِ فکر پٲدٕ گٔے، تٔتی چھِ ذِکر تہِ ؤسِتھ پٮ۪وان، تسبیح تہِ ؤسِتھ پٮ۪وان۔ ییٚلہِ اِنسان فِکرِ ہٕنٛدِس مرحلس منٛز دٲخل گوٚو، علمدار اوس نا أتھۍ مقامس پٮ۪ٹھ، ییٚتٮ۪تھ تٔمۍ ووٚن، دوٚپُن، زٮ۪و دِتھ تالس۔ کیٛاہ ووٚنُن؟ محبت سان وَن، زٮ۪و دِتھ۔ دٮ۪و راز ہٲنز یی زالس کُن۔ زٮ۪و دِ سا تالس، ہٮ۪کا سبحان اللہ پٔرِتھ؟ ہٮ۪کا الحمدللہ پٔرِتھ؟ یہِ زٮ۪و دِتھ تالس چھُ میٹافر۔ کیٛاہ چھُ؟ اَمیُک معنی گوٚو، ژٕ روز خاموش۔ خاموش چھُ روزُن یِتھ پٲٹھۍ، سۄ خاموشی کر اختیار، ژےٚ یی اورٕ یار سٕنٛز آواز۔ ژےٚ یی اورٕ وحدانیتٕچ آواز۔ یتھ اڑیو ووٚن نغمہ منصور، اڑیو ووٚن سوزِ اندرا، اڑیو ووٚن زیرِ بم۔ یتھ مولانا رومن ونو رحمت اللہ علیہ، دوٚپُن، سیرِ پنہاں است اندر زیرِ بم، فاش اگر گویم جہاں برہم زنم۔ دوٚپُن، ول باز، سورُے سِر چھُ أتھۍ زیرِ بمس منٛز۔ اگر بہٕ اتھ پردٕ تھوٚد تُلہٕ، جہانس گژھِ تلُک پٮ۪ٹھ۔ کیٛاہ گژھٮ۪س؟ أتھۍ ونان غوث پاکن، ولو القیت سری فوق میت لقام بقدرت المولا تعالی وما منها شهور او دهور تمر وتنقضی الا تعالی۔ فرمون اگر غوث پاک فرماون، تۄہہِ چھا توجہ سارنٕے؟ تیٚلہِ محبت سان ون سبحان اللہ۔ اگر بہٕ پنٕنۍ سِر تراوٕ مردس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ لقام بقدرت المولا تعالی، سُہ مردٕ گژھِ امہِ سِر سۭتۍ تھوٚد ؤتھِتھ۔ تُہۍ تہِ ما چھِو یورٕ تھوٚد تُلان؟ تیٚلہِ کیٛازِ وَنو نہٕ سبحان اللہ؟ بیٚیہِ جایہِ فرمان، ولو القیت سری علی الجبال لدکت واختفت بین الرمال۔ اگر بہٕ یہِ سِر تراوٕ پہاڑن، کتھ پٮ۪ٹھ تراوٕ؟ یِمن پہاڑن گژھِ سوٗر۔ کیٛاہ گژھِ؟ یہِ چھُنہٕ میون موضوع کینٛہہ، بہٕ ہیوٚتنَس ڈلُن، خبر کوٚت واتُن۔ اللہ رب العزت ارشاد فرماوان، وۄنۍ چھُ مےٚ مقصد ژٕ بناونس منٛز ژٕ لبان خدا۔ کیٛاہ لبان؟ جوان بڑِ ون، کیٛاہ لبان؟ مگر وارٕ ون سبب میانہِ بایو، 2023 منٛز روزن والی جوان ون خدا لوٚبتھنا۔ ون خدا لوٚبتھنا۔ اہنُو، ژےٚ لوٚبُت، لوٚبُت کیٛاہ رِشوت؟ ژےٚ لوٚبُت، لوٚبُت کیٛاہ حرام؟ ژےٚ لوٚبُت، لوٚبُت موبایل فونس پٮ۪ٹھ پنٕنۍ جوٲنی ضایع کرٕنۍ۔ ژےٚ لوٚبُت پنٕنۍ زندگی ضایع کرٕنۍ۔ گایہِ چھُکھ نٮ۪صٕف دۄہ فیس بُکس پٮ۪ٹھ، نٮ۪صٕف دۄہ ٹویٹرس پٮ۪ٹھ، نٮ۪صٕف دۄہ یوٹیوبس پٮ۪ٹھ، نٮ۪صٕف دۄہ چیٹنگ منٛز ژٕ صرف کران، ژےٚ نا لوٚبتھن خداوندِ کریم۔ ژےٚ نا تُجی پہچان ربِ کائنات سٕنٛز کرٕنۍ۔ بھلا میانہِ بایو، میانہِ جوانو، از بوز تۄہہِ دُکھ بٔری آواز۔ اسہِ ہا مٔشروو پننُے پان، اسہِ ہا گوٚو پننُے پان مٔشِتھ۔ بیالجی تہِ پوٚرُتھ مگر پنُن پان نہ لوٚبُتھ زانٛہہ۔ ہے میتھمیٹکسٕچ فارمولا، انٹیگریشن، ڈفرنسیشن آ پوٚرُتھ مگر پنُن پان لوٚبُتھ نہٕ زانٛہہ۔ ہے ژےٚ کیمسٹری، ژےٚ اللہ اکبر، bio chemistry, biology, micro biology, یِم سٲری کنسپٹ پٔرِتھ مگر پنُن پان نہ زانٛہہ لوٚبُتھ کینٛہہ۔ ژٕ کُس چھُکھ؟ ژٕ ہا چھُکھ اکھ عظیٖم سِر پروردگار سُنٛد۔ ہے ربِ کائنات فرماوان، فرماوان، "ولا تكونوا كالذين نسوا الله فأنساهم۔" دوٚپُن، نادان، ژےٚ نہ چھُے نہٕ از وقت 24 گھنٹن وۄنۍ یادی خدا، ژےٚ نہ یادی پنُن پان چھُے۔ وارٕ تھٲیزِ توجہ میانہِ بایہِ، 1 بجے راتھ تامتھ چھُے نہٕ پَیی، موبایلس سۭتۍ چھُکھ چیٹنگ منٛز۔ نہ چھُے نمازِ عشاء یاد، نہ چھُے تہجدس رۄب سٕنٛدِس دربارس منٛز آہو زٲری کرنی یوت۔ ہے نہ چھُے پانٛژِ ٲخرس رۄبِ کائناتس آلو دِنُے یوت۔ ژٕ کیازِ 1 بجہِ تامتھ موبایل چلاوان، دپان مےٚ نے روٗد خیال؟ بہٕ دپس کتہِ روٗدُے خیال؟ ژےٚ نا روٗزی نہٕ خیال کینٛہہ۔ وانہٕ پیٚٹھۍ پٮ۪ٹھ چھُکھا گھنٹہٕ واد صرف کران، یارن دوستن سۭتۍ چھُکھا پہلگامن ہفتہٕ وادن، اللہ اکبر، اللہ پکنکس گژھان، ژٕ بنوونکھا پکنک خٲطرٕ پروردگارن؟ یا چھُے سزا اَمے چیٖزُک، ژےٚ مٔشرووُتھ پروردگار عالمین۔ قرآن کران بیان، "ولا تكونوا كالذين نسوا الله۔" دوٚپُن، میانہِ بندو، یُتھ نا ژٕ تیُتھ بنکھ یُس پروردگارس مٔشرایہِ، یُس صبحٲے تہِ رۄبس مٔشراوان، یُس شامس تہِ رۄبِ کائناتس مٔشراوان۔ پروردگارا، وۄنۍ اگر کانٛہہ نادان مٔشراوِ، أمِس کیٛاہ سزا؟ دوٚپُن، اَمہِ کھۄتہٕ بوٚڑ سزا چھُنہٕ کٕہٕنۍ سزا۔ یہِ سزا کیٛاہ؟ فَأَنسَاهُمْ أَنفُسَهُمْ۔ دوٚپُن، یہِ بہٕ مٔشراونس چھُس یہِ سزا، أمِس گژھِ پنُن پانٕے مٔشِتھ۔ کیٛاہ گژھٮ۪س؟ ہے بہٕ درٛاوُس صُبحٲے تہٕ درٛاوُس کیٛازِ؟ ہے بہٕ درٛاوُس صُبحٲے، درٛاوُس کیٛازِ؟ مےٚ یتھ وانہٕ پٮ۪نٛجہِ پٮ۪ٹھ 2 گٲنٛٹہٕ گٔے دربدر، چھُس کیٛاہ؟ ہے بہٕ LCD یس برونٛٹھ کنہِ IPLس منٛز 24 گٲنٛٹن، ژٕ بنوونکھا IPL match وٕچھنہٕ خٲطرٕ رۄبن؟ ہے میانہِ بایو، ژٕ بنوونکھا ڈریم الیون خٲطرٕ میٲنۍ خداین؟ ژٕ بنوونکھا کرکٹ رنہِ ہٕنٛز سٹوری پرنہٕ خٲطرٕ پروردگارن؟ کیٛاہ کوٚرُتھ پننہِ جوٲنی؟ کوتاہ سوٗر کوٚرُتھ، کۭژاہ نابکٲری کٔرٕتھ اتھ پننہِ جوٲنی؟ کیٛاہ تاوَن سُنُتھ اتھ جوٲنی؟ کُس بُتھ دِکھ در دربارِ خدا تہٕ در دربارِ محمد رسول اللہ؟ یا چھُے سزا تتھ چیٖزس رۄبِ کائنات بیان کران، یُس ژےٚ رۄب زندگی منٛز مٔشرووتھن؟ نہ صبحٲے ژےٚ خدا یاد، نہ ملازمتس منٛز خدا یاد، نہ شۄنٛگنس منٛز خدا یاد، نہ کمانس منٛز خدا یاد، نہ نکاحس منٛز خدا یاد، نہ پکنس منٛز خدا یاد۔ زندگی میں کسی بھی شعبے میں تمہیں اللہ یاد نہیں ہے۔ رۄب فرماوان، تتھ ہا دیُت مےٚ یِہوٚے سزا، ژےٚ گٔے پننُے پان مٔشِتھ۔ کیٛاہ گٔے؟ تَلہ بڑِ وَن، ژےٚ گٔے؟ اوے چھُ از سائیکیٹرکن رش، مینٹل ہاسپٹلن چھُ از رش۔ کیٛازِ أمِس جوانس چھِ ییٖژاہ فرسٹریشن آمٕژ۔ یہِ چھُ کھسان پٲرِم پورِ کمر وارِ کھسان کٔدلس پٮ۪ٹھ تہٕ ووٹھ لگاوان جہلمس۔ یہِ چھُ کالہٕ پھینس پٮ۪ٹھ پنُن پان کھالان، پھٲنٛسۍ دِوان۔ تۄہہِ چھا توجہ سارنٕے؟ کیٛازِ أمِس ہا گوٚو پنُن پان مٔشِتھ۔ اگر أمِس پان آسہِ یاد، تیٚلہِ نہ یہِ دُنیاہکہِ طمع خٲطرٕ پننِس پانس پھٲنٛسۍ دِیہِ۔ تیٚلہِ نہ یہِ خودکشی ہُنٛد شکار گژھِ۔ اگر أمِس آسہِ پَے، میری زندگی کا مقصد کیا ہے، میری زندگی کا مقصد کیا ہے، اگر أمۍ تہِ آسہِ ووٚنمُت، الٰہی میرا جینا، میرا مرنا، الٰہی تیرے خاطر ہو، میرا رکنا، میرا چلنا، الٰہی تیرے خاطر ہو۔ أمۍ آسہِ ووٚنمُت، میانہِ خدایو، بہٕ نے کرے اللہ اکبر ملازمت، مگر چانہِ خٲطرٕ چھُس کران، بہٕ نے مزوٗرۍ کرٕ، مگر چانہِ خٲطرٕ چھُس کران، بہٕ نے اللہ اکبر یہِ ڈگری کرہا، مگر چانہِ خٲطرٕ چھُس کران۔ مگر میانہِ بایہِ، میانہِ جوان، از ترٛاوتن نظر پننہِ جوانی، حٲصِل کیٛاہ چھُے کوٚرمُت؟ سورہ مومنونٕچ آیت نمبر 115، رۄبِ کائنات فرماوان، أَفَحَسِبْتُمْ أَنَّمَا خَلَقْنَاكُمْ عَبَثًا۔ تَلہ سبحان اللہ وَن بڑِ۔ پٔتِم تہِ ؤنِو۔ رۄب فرماوان، أَفَحَسِبْتُمْ أَنَّمَا خَلَقْنَاكُمْ عَبَثًا۔ دوٚپُن، کیٛاہ ژےٚ ما گٔے خیال؟ ژٕ بنوونکھ پروردگارن بیکار۔ شاباش، ژٕ بنوونکھ پروردگارن۔ کیٛاہ ژےٚ ما گٔے خیال میانہِ گنگبُک کہِ جوان، ژٕ بنوونکھ پروردگارن؟ یہِ چھُے نا خیال؟ اگر نہٕ یہِ خیال آسہِ، تیٚلہِ ما بیٚہکھ گُلمرگن منٛز؟ تیٚلہِ ما بیٚہکھ سینما ہالن منٛز؟ تیٚلہِ ما بیٚہکھ باٹنِکل گارڈنن ہٕنٛز زیٖنت بننہٕ خٲطرٕ؟ مگر أمِس جوانس کر چھِ یِم سٲری مرض لاحق گژھان؟ ییٚلہِ أمِس خیال چھُ گژھان کہِ بہٕ چھُنس پروردگارن بنوومُت بیکار۔ کیٛاہ چھُنس بنوومُت؟ تَلہ بڑِ پہمتھ وَن۔ مگر ربی ذوالجلال فرماوان، "أفحسبتم أنما خلقناكم عبثا۔" کیٛاہ ژےٚ ما گوٚے خیال ژٕ بنوونکھ بیکار پروردگارن؟ اسہِ چھُ یی خیال، اوے رٲو اسہِ زندگی۔ شاباش، اوے رٲو اسہِ، اوے رٲے اسہِ دۄہ، اوے راے اسہِ رات۔ کیٛازِ اسہِ چھُنہٕ خیال کہِ أسۍ چھِ پروردگارن کُنہِ مقصد خٲطرٕ بنٲومٕتۍ۔ اگر اسہِ یہِ خیال آسہِ، تو ہماری زندگیاں کسی اور ٹریک پہ ہوتی۔ اے میانہِ بایا، تھاو توجہ۔ اگر اسہِ یہِ خیال آسہِ، تو ہماری زندگیوں کا رخ کچھ اور ہوتا۔ ہم دوڑتے، چیختے، چلاتے۔ ییٚمِس جوانس یہِ کتھ واضح گژھِ، وہ لپٹ کے اللہ کے دربار میں آتا، کرٛیکھ دِیہِ، ودے، اوشارے۔ بس پروردگارا، یتھ فٲنی سرایہِ دیُن چھُے شبا، اکھ دما از ول سون یے۔ یتھ فٲنی دُنیاہس منٛز آوُکھ جوانا، نہ وسی پگاہ مول، نہ موج، نہ خانداری، نہ اولاد، نہ گیزٹڈ آفیسری، نہ IAS، نہ IPS، نہ IFC، نہ کمپیٹیٹو ایگزام، نہ بدل کانٛہہ ڈگری۔ ایک لمحے کے لیے غور کرو، انٹراسپیکٹ فار اے منٹ، کہ بے تنہا آوُس، تنہا چھُم گژھُن، بے خدا مٔشراوان تہٕ مٔشراوان کیٛازِ؟ آوُکھ تہِ بیوٚنُے، گژھُن تہِ، کتھ کر بڑِ پہمتھ، آوُکھ تہِ بیوٚنُے، گژھُن تہِ۔ وۄنۍ یُس اتھ درمیان یہِ سپین آف لائف چھُ، دُنیاہٕچ زندگی، اتھ ووٚنو ربِ کائنات، "أفحسبتم أنما خلقناكم عبثا۔" دوٚپُن، ژےٚ تہِ ما گٔے خیال بیکار چھُنکھ ربن بنوومُت؟ ایسا نہیں ہے۔ بیکار چھُنکھ نہٕ پروردگارن بنوومُت کینٛہہ، یہِ چھُنکھ اکھ عظیم مقصد خٲطرٕ بنوومُت۔ وَأَنَّكُمْ إِلَيْنَا لَا تُرْجَعُونَ۔ کیٛاہ ژےٚ ما چھُے خیال کہ واپس چھُے نہٕ رب سٕنٛدِس دربارس منٛز رجوع کرُن؟ یہ آپ کی غلط فہمی ہے۔ جس طریقے سے لوگ آئے اور گئے، آپ بھی آئے اور آپ کے لیے بھی الارم ہے، موت کی الارم، وہ بج جائے گی اور آپ کو بھی چلے جانا ہے۔ ژےٚ چھُے ییٚمہِ دُنیا منٛز نیرُن۔ شاباش، ژےٚ چھُے ییٚمہِ دُنیا منٛز۔ نمبر 1، ژٕ بنوونکھ بیکار۔ بیکار کتہِ بنوونکھ؟ ژٕ بنوونکھ اشرف المخلوقات۔ کیٛاہ بنوونکھ؟ اشرف چھِ سپرلیٹو ڈگری۔ ژٕ بنوونکھ تمام مخلوقاتن شرف، اشرف۔ تمام مخلوقاتن۔ ہے ییٚلہِ نہٕ باقٕے چیٖز پروردگارن بیکار بنٲے، ژےٚ ہیوٗ اشرف المخلوقات کتہِ بنایہِ بیکار؟ سورہ رحمان کرن بیان، والنجم والشجر يسجدان۔ دوٚپُن یِم تارک، کیٛاہ؟ یِم کُلۍ، یِم تہِ چھِ رب سٕنٛدِس دربارس منٛز سجدٕ کران۔ کیٛاہ کران؟ ؤنِو، تارک چھا جاندار کِنہٕ بے جان؟ ؤنِو بڑِ پہمتھ۔ ؤنِو، کُلۍ چھا باشعوٗر کِنہٕ بے شعوٗر؟ بڑِ پہمتھ وَن۔ یِمن ما چھِ عقل؟ یِمن ما چھُ دِل؟ یِمن ما چھُ فہم؟ یِمن ما چھُ فراست؟ مگر ربِ ذوالجلال فرماوان، والنجم والشجر يسجدان۔ آسمان کے تارے بھی میرے دربار میں سر بسجدہ ہوتے ہیں۔ یِم کُلۍ تہِ چھِ سجدٕ کران۔ تھاو نظر۔ کاسمالوجی، کاسمالوجی، جیوگرافی، ترٛاو پہاڑن نظر۔ دپان علماء کرام، پہاڑ تہِ چھِ عبادتس منٛز۔ کتھ منٛز؟ یِمن چھا پَے یِم کتھ حالتس منٛز چھِ؟ دپان یِم چھِ اتحیات کِس حالتس منٛز۔ کتھ منٛز؟ محبت سان ون۔ کُلۍ تہِ چھِ عبادتس منٛز، قیام کِس حالتس منٛز۔ کتھ منٛز؟ مےٚ چھُس نہٕ بہٕ پنٕنۍ کانٛہہ دٔلیٖل ونان، بہٕ چھُس تۄہہِ دیٖن ونان۔ کُلۍ تہِ برابر، جانور تہِ برابر، انسان اور جنوں کے بغیر، which everything has been created by Almighty Allah, is in the shape of worship in the court of Almighty Allah. انسانن تہٕ جنن ورٲے یہِ کینٛژھا پروردگارن بنوو، یہِ چھُ کتھ شکلہِ منٛز؟ بڑِ پہمتھ ون، کتھ منٛز؟ عبادت چہِ شکلہِ منٛز۔ اوے آے نا وننہٕ، ییٚمہِ ساتہٕ ژٕ بیت الخلا اژکھ، کیٛاہ اژکھ؟ کٔژ میٚژِ پھٔلۍ چھِ ہیٚنۍ؟ مۄکلیو سُہ دٔلیٖل، سانٮ۪ن گامن منٛز چھُ وُنہِ۔ کٔژ میٚژِ پھٔلۍ؟ امہِ پتہٕ ؤنۍ زِ اتھ میٚژِ پھٔلِس کُن، اسکت من ذکر اللہ۔ کیٛاہ ؤنۍ زِ؟ امیُک معنی کیٛاہ؟ ہے، خۄداے سٕنٛدِ ذِکرِ نِش روز باز۔ کٔمِس چھُ وَنُن؟ کیٛازِ یہِ چھُ أکِس ناپاک جایہِ کُن گژھان۔ تۄہہِ چھا توجہ مےٚ کُن؟ گوٚو، اَتہِ کیٛاہ گوٚو تیٚلہِ ثٲبِت؟ یسبح للہ ما فی السماوات و ما فی الارض۔ جو کچھ آسمانوں میں ہے، زمینوں میں ہے، یِم کتھ حالتس منٛز؟ ذِکرِ ہٕنٛدِس حالتس منٛز۔ تیٚلہِ کر میانہِ بایہِ خیال، ییٚلہِ سارے مخلوق سجدٕ کِس ذِکرِ ہٕنٛدِس حالتس منٛز چھُ، پروردگارا، یِمن جِنن اِنسانن ہٕنٛز حالت کیٛاہ؟ دوٚپُن، جِن تہٕ اِنسان چھُ مسلسل آزمٲیشہِ منٛز۔ باقٕے چھِ مےٚ فطرتن عدالتس منٛز پٲدٕ کٔرمٕتۍ، یِم چھِ میٲنِس عبادتس منٛز۔ مگر جو انسان ہے، ان کے لیے دنیا میں امتحان ہے۔ اوے آو فرمانہٕ، وما خلقت الجن والانس الا لیعبدون۔ جنن تہٕ انسانن چھُ امتحان، یِمو منٛز کُس اکھا کرِ بہتریٖن عمل؟ کُس اکھ کرِ بہتریٖن؟ بوٗزِو، سورہ جاثیہٕچ آیت نمبر 13۔ تۄہہِ چھا توجہ سارنٕے؟ بہٕ نِمہٕ نہٕ کانٛہہ تہِ علاوٕ وقت، أسۍ پرو پننِس وقتس پٮ۪ٹھ نماز۔ کٔژ بجے چھِ؟ 5 منٹی پیٚٹھۍ 9، 9:30 پرو أسۍ نماز۔ توجہ چھا سارنٕے؟ انشاءاللہ۔ سورہ جاثیہٕچ 13ہِم آیت۔ وَنا بہٕ کِنہٕ نہ؟ مےٚ نہٕ قرآن کیو آیتو نٮ۪بر۔ قرآن فرماوان، وسخر لكم ما في السماوات وما في الأرض جميعا منه۔ فرماوان پروردگار، دوٚپُن، یہِ کینٛژھا آسمانس منٛز، کتھ منٛز؟ قرآنس۔ یہِ کینٛژھا زمینس منٛز۔ دوٚپُن، یہ میں نے تمہارے لیے مسخر کیا ہے۔ یعنی ژےٚ بنوومے تابعدار۔ کیٛاہ بنوومے؟ بنٲیِم تابعدار چٲنۍ۔ مگر ان فی ذلک لآیات لقوم یتفکرون۔ اتھ منٛز چھِ تِمن خٲطرٕ نشٲنی، یِم فکرِ وٲلۍ آسن، یِم نہٕ مٕڈ آسن کینٛہہ، یِم عقلہِ وٲلۍ آسن۔ تِہنٛدِ خٲطرٕ کیٛاہ چھِ نشٲنی؟ سورہ بقرٕچ آیت نمبر 29۔ قرآن فرماوان، هو الذي خلق لكم ما في الأرض جميعا۔ دوٚپُن، سُہ چھُ سُہ خۄدا۔ ییٚمۍ یہِ کینٛژھا زٔمیٖنَس منٛز چھُ، یہِ بنووُن چانہِ خٲطرٕ۔ کٕہٕنٛدِ خٲطرٕ؟ یہِ کینٛژھا زٔمیٖنَس منٛز چھُ، یہِ کٕہٕنٛدِ خٲطرٕ بنووُن؟ یہِ کتھ منٛز چھُ لیکھِتھ؟ ہے، بایا، تھاو سا کۄٹھٮ۪ن گنٛڈ یَلہٕ۔ وَن بڑِ اَکہِ لَٹہِ سبحان اللہ۔ فرماوان پروردگار، دپان، سُہ چھُ سُہ خۄدا۔ شاباش، سُہ چھُ سُہ خۄدا، ییٚمۍ یہِ کینٛژھا زٔمیٖنَس منٛز پٲدٕ کوٚر۔ پروردگارا، کَمہِ خٲطرٕ؟ دوٚپُن، ما فی الارض جمیعا خلق لکم۔ یہِ سورُے بنوو پروردگارن چانہِ خٲطرٕ۔ اے محبت سان ون۔ یہ سارا کچھ آپ کے لیے بنایا۔ لوگ ہم سے دلیلیں طلب کرتے ہیں کہ تُہۍ چھِو ونان نبی سٕنٛدِ خٲطرٕ کوٚرُن یہِ بنٲیِتھ، بنووُن سورُے۔ اَسہِ ہٲیِو سا اتھ متعلق تُہۍ سند۔ دٔپِس نبی لولاک صلی اللہ علیہ وسلم سٕنٛز چھَنہٕ کتھٕے۔ عام انسانس چھُ پروردگار ونان، یہِ کینٛژھا زٔمیٖنس آسمانس منٛز چھُ، یہِ بنووُم چانہِ۔ ارے بھائی، یہ عام ہم جیسے نادانوں کی بات ہے۔ ییٚلہِ وۄنۍ آسہِ ختمِ رسل پادشاہ، خاک درش تاج سرے۔ بڑِ ون خاک درش تاج سرے۔ ملک کونین میں انبیاء تاجدار۔ سبحان اللہ، اعلیٰ حضرت فرماوان، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی۔ ییٚلہِ ژےٚ یِیَس مےٚ یِیَس انسانس ونہِ خدا، هو الذي خلق لكم ما في الأرض جميعا۔ یہِ کینٛژھا زٔمیٖنس منٛز، یہِ سورُے بنووُم چانہِ خٲطرٕ۔ یہ عام انسان کو بتایا جا رہا ہے۔ ییٚلہِ اولینن ہُنٛد آخرینن ہُنٛد سردار آسہِ، تٔمۍ سُنٛد عالم کیٛاہ آسہِ؟ گوٚو وۄنۍ ونان پروردگار، پہاڑ بنٲیِم۔ تلہ لولہٕ سان ون۔ آسمان بنٲیِم، زٔمیٖن بنٲیِم، کُلۍ بنٲیِم، یِم دِنَے فریش آکسیجن۔ تُہۍ چھِوا ہُشار؟ زٔمیٖن بنٲوٕم، یہِ دی رنٛگہٕ رنٛگہٕ خوراک، یہِ دی رنٛگہٕ رنٛگہٕ فصل۔ اب جو کچھ میں نے بنایا ہے، آپ کے لیے بنایا۔ پروردگار، أسۍ کَمہِ خٲطرٕ بنٲیِتھ؟ دوٚپُن، سورُے بنووُم چانہِ خٲطرٕ، ژٕ بنوومکھ پننہِ خٲطرٕ۔ ژٕ بنوومکھ۔ أتھۍ ووٚن علامہ اقبال رحمت اللہ، دوٚپُن، نہ تو زمیں کے لیے، نہ آسماں کے لیے، جہاں ہے تیرے لیے، تو نہیں جہاں کے لیے۔ دوٚپُن، نہ چھُکھ ژٕ بنوومُت پروردگارن زٔمیٖن خٲطرٕ، وَن بڑِ، نہ چھُنکھ بنوومُت نہ آسمانن خٲطرٕ۔ دوٚپُن، جہاں ہے تیرے لیے، تو نہیں جہاں کے لیے ہے۔ سورُے تخلیق بنٲو پروردگارن چانے خٲطرٕ، مگر ژٕ بنوونکھ نہٕ جہان خٲطرٕ کِہیٖنۍ۔ سورُے جہان بنووُن چانہِ خٲطرٕ، ژٕ بنوونکھ نہٕ جہان خٲطرٕ۔ تیٚلہِ کَمہِ خٲطرٕ؟ فرمووُن، یہِ بنوو مےٚ انسان پننہِ خٲطرٕ۔ کیٛاہ بنووُن؟ یہِ چھُ میون راز۔ کیٛاہ چھُ؟ یہِ انسان چھُ میون۔ تُہۍ دٔپِو، نہ حظ، دلیل کیٛاہ؟ اتھ تہِ قرآن دلیل۔ الروح من حکم امر ربی۔ سٲنۍ وۄتھُن بِہُن کَمہِ سۭتۍ چھُ پاسِبل؟ ڈیو ٹُو روح۔ یہِ روح کیٛاہ چھُ؟ یہِ چھُ پروردگار سُنٛد اکھ امر، اکھ راز اکھ۔ کیٛاہ چھُ؟ کھڑا چھُ نفر، مگر أمِس چھِ أسۍ وَنان لاش۔ اوٚتام اوس یہِ ڈی سی صٲب، ڈاکٹر صٲب، مگر روح درٛاو نٮ۪بر۔ أسۍ وَنوا ڈی سی صٲب؟ أسۍ کیٛاہ وَنان؟ لاش۔ أسۍ کیٛاہ وَنان؟ لاش۔ گوٚو یہِ ڈی سی صٲب کَمہِ سۭتۍ اوس؟ ییٚلہِ أمِس منٛز روح اوس۔ ییٚلہِ روح درٛاو نٮ۪بر، روح چھُ راز۔ ییٚلہِ روح درٛاو نٮ۪بر، کَتھ ہسا بوٗزِو، اہم کَتھ۔ ییٚلہِ روح درٛاو نٮ۪بر، اب ڈی سی نہ رہا، بادشاہ نہ رہا۔ وۄنۍ چھُ مول تہِ وَنان لاش تُلِوُن، کٔرِوُن دفن۔ نیٚچُو تہِ وَنان لاش تُلِوُن، کٔرِوُن۔ گوٚو وۄنۍ یۄس یہِ سٲنۍ زندگی ہٕنٛز حقیٖقت چھےٚ، یہِ چھےٚ منہمک تہٕ منحصر اَتھ روحس پٮ۪ٹھ۔ یُس یہِ وۄنۍ روح چھُ، یہِ چھُ پروردگار سُنٛد راز۔ کیٛاہ چھُ؟ ٲخری کتھ ونہٕ بہٕ، یہِ کیٛاہ چھُ؟ پروردگار سُنٛد۔ اکوے حدیث مبارک کرٕ بہٕ بیان تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ گوٚو وۄنۍ تھٲیِو تُہۍ یہِ کنسپٹ گۄڈٕ یاد۔ سورُے بنوو پروردگارن سانہِ خٲطرٕ۔ کٕہٕنٛدِ خٲطرٕ؟ أسۍ بنٲیِن پننہِ خٲطرٕ۔ سبحان اللہ۔ کوتاہ بوٚڑ مقصد، کوتاہ بوٚڑ مقصد، کوتاہ بوٚڑ مقصد۔ مےٚ پیوٚو یاد بادشاہ، ناو چھُنہٕ برابر پٮ۪وان یاد کینٛہہ، لیکن بہت جگہ میں نے پڑھا ہے۔ ہارون رشید چھا کِنہٕ محمود غزنوی؟ بہرحال، بادشاہ چھُ، أمِس اوس اکھ نفر زیادٕ ٹوٹھ، سُہ اوس أمِس وزیٖر۔ کیٛاہ اوسُس؟ وزیٖر۔ فرماوان، باقین لُکن اوس نہٕ أمۍ سُنٛد پسند یہِ بادشاہ سۭتۍ محبت آسُن، نزدیٖک آسُن۔ شاباش، کیٛاہ آسُن؟ أمۍ کٔرۍ یِم سٲری اَکہِ دۄہ جمع۔ بادشاہن دِژ یِمن اَمبہٕ۔ کیٛاہ دِژنکھ؟ یِم آسہٕ ژۄچہِ۔ کیٛاہ آسہٕ؟ ییٚلہِ یِمو لاج نا ٹیسٹ یوٚتَن کوٚر، یِم کَران تھُو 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 تھُو، یِمن لوٚگ ژوٚک۔ یُس یہِ وزیٖر اوس، یہِ چھُ کھٮ۪وان، ہو ہو، زَن چھُ کھٮ۪وان لذیذ غذا۔ تۄہہِ چھا توجہ؟ بادشاہن فرموو، "اے، تۄہہِ کیٛازِ کران یہِ تھُو تھُو؟" دوٚپنَس، "بادشاہ، یہِ چھِ ژوٚچ۔" ہُمِس دوٚپُکھ، "ہے، ژےٚ لٔجی نا ژوٚچ؟" دوٚپُن، "اہن حظ، مےٚ تہِ حظ لٔج ژوٚچ۔ عُمرِ ووتُم کھٮ۪وان مُدرُے یوتن، آز پیٚیہِ ژٔکۍ رَژھنا تہِ کھیٚیہِ مےٚ۔ اَمہِ سۭتۍ کۄس فرق پیٚیہِ؟" نمبر 1، یِہوٚے بادشاہ چھُ۔ أمۍ کوٚر وۄنۍ اَکہِ دۄہ اعلان، وۄنۍ چھُ أمِس یہِ سمجھاوٕنۍ، أمِس وزیٖر سٕنٛز عظمت کیٛازِ چھِ، یہِ کیٛازِ چھُ مےٚ پانَس ٹوٹھ۔ أمِس سٲری وزیٖر بُلٲیِتھ دوٚپنکھ، أمۍ تھوٚو اَکہِ قٕسمٕچ سۄ ایگزِبِشن ہیوٗ، ییٚتٮ۪تھ اکھ چیٖز، ییٚتٮ۪تھ بیٛاکھ چیٖز، ییٚتٮ۪تھ بیٛاکھ چیٖز۔ دوٚپنکھ، یُس ییٚمِس یَتھ چیٖزس تھپھ ترٛایہِ، سُہ چیٖز گوٚو تٔمۍ سُنٛدُے۔ اکھ چھُ دِوان سۄنہٕ چاٹہِ تھپھ، بیٛاکھ چھُ دِوان باقین چیٖزن تھپھ، بیٛاکھ چھُ تِلہٕ بٲتلہِ دِوان تھپھ، بیٛاکھ چھُ کملہِ دِوان تھپھ، بیٛاکھ چھُ بدل کُنہِ دِوان تھپھ۔ یہِ وزیٖر آو، أمۍ اوس اعلان کوٚرمُت، دوٚپُن، یُس یَتھ چیٖزس تھپھ دِیہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ بڑِ وَن، سُہ گوٚو۔ یہِ وزیٖر آو، أمۍ وُچھ سۄن، یہِ پوٚک برٛونٛہہ کُن، أمۍ وُچھ چٲنٛدۍ، یہِ پوٚک برٛونٛہہ کُن، یہِ ووت بادشاہ سٕنٛدِس سلطنتس پٮ۪ٹھ، تُلُن تھپھ تہٕ ترٛٲوٕن بادشاہس دامنس۔ حضرت، ژےٚ کیٛاہ رووُے؟ سٲری ٲسۍ سۄنس تھپھ دِوان، چاندِ تھپھ دِوان۔ دوٚپنس، ادٕ حظ، یِہُنٛد عقل چھِ یِژھٕے، یِہُنٛد سونچ چھُ یُتھُے، سۄن بنیٛاو یِہُنٛد۔ مگر تۄہہِ چھُو نا لفظ کوٚرمُت، یُس ییٚمِس تھپھ ترٛایہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ مےٚ ترٛٲو ژےٚ تھپھ، ژٕے گوٚوُکھ ہُمیُک۔ اگر ژٕ تہِ چھُکھ یژھان کینٛہہ سمتھنگ انوویٹو کرُن، اگر ژٕ چھُکھ یژھان کانٛہہ عظیٖم چیٖز کرُن، ژٕ مہٕ دِ 10 رۄپیَن تھپھ، ژٕ مہٕ دِ دُنیا کِس اتھ بیوٹیفل گارڈنس تھپھ، دُنیا کٮ۪ن تماشن تھپھ، ژٕ ترٛاو تھپھ وحدانیت کِس بازرس منٛز۔ ژٕ دپس، پروردگارا، ونُس بڑِ محبت سان ون۔ یتھ ووٚن کٔمۍ تام، دوٚپُن، ژٕ لاے منٛز وحدتس تھپھ، سرے کرتن شہنشاہ۔ ژٕ تہِ لاے أتھۍ دربارس منٛز تھپھ۔ من کان للہ کان اللہ لہ۔ ڈاکٹر بنیاو تہٕ لوٚبُت کیٛاہ؟ اے طالب مولا تہٕ لوٚبُت ہے لوٚبُت کیٛاہ؟ ژٕ بنیاوکھ انجینئر تہٕ پایا کیٛاہ؟ ژٕ ترٛاو پروردگار سٕنٛدِس دربارس منٛز سجدٕ۔ ژٕ لپٹ پروردگار سٕنٛدِس دربارس سۭتۍ، دنیا بھی ملا اور عقبیٰ بھی ملایا۔ دنیا بھی ملے گا اور عقبیٰ بھی ملے گا، مگر امہِ خٲطرٕ چھُ شرط، ژےٚ چھُے تمام دنیا نِش متنفر گٔژھِتھ بس ترٛاوُن پننہِ زندگی ہٕنٛز تھپھ پروردگار سٕنٛدِس رضاہس۔ بایا ون بڑِ پہمتھ، تیٚلہِ نیرِ مقصد ییٚمہِ پروگرامُک۔ ژٕ تھاو بس مُدعا تہٕ مقصد یُتُے کہِ مےٚ دُنیا میلیا نہ میلیا، مگر مےٚ گژھِ میلُن ذاتِ پاکِ حضرتی، محبت سان ون، ذاتِ پاکِ حضرتی۔ بڑِ ون اکہِ لٹہِ انشاءاللہ، محبت سان ون۔ تۄہہِ بہٕ بور کوٚروُس حظ۔ دوٚیمہِ لٹہِ تھٲیوا مےٚ تما یِنُک کِنہٕ نہ؟ تیٚلہِ دِیِو جواب۔ بڑِ ؤنِو انشاءاللہ۔ بیٚیہِ ون محبت سان۔ گوٚو وۄنۍ کیٛاہ پیغام ہٮ۪تھ گٔژھِو تُہۍ؟ یہِ مایِک، یِمن میٖڈیا والٮ۪ن ہُنٛد یہِ ریکارڈ کرُن، میون یُن، تُہُنٛد یُن، اتھ چھُ تیٚلہِ فٲیدٕ، ییٚلہِ أسۍ یہِ نصیحت بہٕ تہِ اپناو تہٕ تُہۍ تہِ اپنٲیِو۔ ؤنِو بڑِ انشاءاللہ۔ أسۍ تہِ ونوس، تیرے در پہ آنا میرا کام تھا۔